اخلاص ییٚلہِ دعوتس منٛز تھاوو، دعوت چھِ کامیاب گژھان۔ اخلاص روو دعوتس منٛز، زٲنۍزیو دعوت پکہِ نہٕ برونٛٹھ، دعوتس منٛز چھُ ناکٲمی۔ تلبیس ابلیسس منٛز چھُ واقعہ اکھ لیکھان امام ابن جوزی رحمہ اللہ، دپان اکھ دیندار اکھ اوس، أمۍ بوٗز، دوٚپہس، ہے فلٲنۍ جایہِ چھُ فلٲنۍ بستی منٛز لوٗکھ کران اکہِ کُلِچ عبادت۔ أمۍ دوٚپ، ہا، شرک۔ أمۍ تُج تبر، دوٚپنکھ، ہٲیِو کتہِ چھُ؟ دوٚپُس، فلٲنۍ جایہِ چھُ، یہِ لاریو۔ لوٗکھ ٲسۍ تتہِ کُلِچ عبادت کران۔ أمِس آو وتہِ شیطان أکِس انسان سٕنٛزِ شکلہِ اندر۔ دوٚپنس، کوٚت درٛاکھ؟ دوٚپنس، فلٲنۍ جایہِ چھُ شرک گژھان، تتہِ چھُ کُلِچ عبادت یِوان کرنہٕ۔ دوٚپنس، ژٕ کیٛاہ کرکھ؟ دوٚپنس، بہٕ ژھُنن سُہ پھلنٲیِتھ سُہ کُل، سُہ ژٹن بہٕ کُل تاکہِ سُہ شرک گژھِ ختم۔ دوٚپنس، بہٕ دِمے نہٕ کرنہٕ یہِ۔ أمۍ دوٚپ، ژٕ کُس بنیو؟ دوٚپنس، بہٕ دِمہٕ یہِ نہٕ کرنہٕ یہِ، بہٕ دِمہٕ نہٕ ژےٚ کُل ژٹنہٕ کینٛہہ۔ اگر ہیٚککھ ژٔٹِتھ ژَٹ، مےٚ سۭتۍ چھِ جنگ کَرُن، مےٚ سۭتۍ چھِ لڑٲے کَرٕنۍ۔ یِمو کوٚر دب، أمۍ دیٖندارن ژھُن یہِ شیطان أتی پتھر پٲیِتھ۔ أمۍ ووٚتھُس یہِ شیطان یورٕ، یہِ اوس اِنسٲنی شکلہِ منٛز، دوٚپنَس، ہے، بیٛاکھ آپشن دِمَے، مہ ژَٹ یہِ کُل۔ ژٕ کر کٲم، ژےٚ دِمَے بہٕ اکھ آفر اکھ، ژٕ چھُکھ غریٖبٕے، نیر، ژٕ ٲسۍ گژھان گرٕ، صُبحن آسکھ ژٕ نِندرِ وۄتھان، شاندس تل آسہِ نَے ژےٚ 2 دینار یا 2 درہم نیران، یا رۄپیہِ 100 آسی ژےٚ ڈیلی نیران۔ یہِ آو لالچہِ منٛز، یہِ گوٚو واپس، اخلاص روو۔ یہِ ووٚتھ صُبحن، أمۍ وٕچھ اَتہِ دینار یا درہم کیٛاہ یہِ أمِس وعدٕ اوس آمُت کرنہٕ۔ کوٚڑ أمۍ دۄہ أتھۍ پٮ۪ٹھ۔ یہِ شوٚنٛگ بیٚیہِ دۄہ، صُبحن ووٚتھ یہِ بیٚیہِ، أمۍ وٕچھ بیٚیہِ دینار و درہم اَتہِ۔ یہِ گوٚو خۄش، دوٚپُن، ہے، اَصٕل آفر آیہِ۔ اما پوٚز، ترٛیٚیِمہِ دۄہ ییٚلہِ ہُشیار گوٚو، اَتہِ درٛاو نہٕ کِہیٖنۍ۔ أمِس کھٔژ شرارت، دوٚپُن، یہِ چھُ فراڈ قٕصہٕ۔ یہِ لاریو تبر ہٮ۪تھ بیٚیہِ۔ أمِس آو بیٚیہِ یِہوٚے بٕتھِ، دوٚپنَس، ہے، ژٕ کوٚت درٛاکھ؟ دوٚپنَس، مےٚ چھُ کُل ژَٹُن، آز ترٛاوَن نہٕ بہٕ کینٛہہ۔ دوٚپنَس، ژےٚ یہِ مےٚ آفر دِژٕے؟ دوٚپنَس، سُہ اوس فراڈ، تَتہِ درٛاو دۄنۍ دۄہ۔ دوٚپنَس، بہٕ دِمَے نہٕ آز گژھنہٕ وۄنۍ اور۔ أمۍ دوٚپُس، کیٛازِ دِیَکھ نہٕ گژھنہٕ؟ دوٚپُس، کر دَب۔ أمۍ ییٚلہِ أمِس سۭتۍ دَب کوٚر، أمۍ دیُت یہِ شیطانَن پَتھر دٲرِتھ۔ یُس یہِ داعی اوس، کُل ژَٹنہِ درٛایے، أمِس کوٚڑُن کُنُے ٹاس پَتھر۔ یہِ گوٚو حیران، دوٚپنَس، ہے، ژےٚ مےٚ راتھ یَوٕ پووُکھ، آز کِتھ کٲٹھۍ پیوس بہٕ؟ دوٚپنَس، یَوٕ درٛاوُکھ ژٕ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ اَتھ دعوت چہِ کامہِ منٛز۔ یَوٕ اوسُے ژےٚ مقصد کیٛاہ؟ بہٕ رُکاو، بہٕ پھٕٹراو یہِ کُل، ژَٹَن بہٕ تاکہِ شرک گژھِ ختم۔ تَمہِ دۄہ ٲسٕے ژےٚ شرارت اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ۔ آز ٲسٕے ژےٚ شرارت، مےٚ میلے نہٕ 2 دینار۔ آز اوسُے ژےٚ اخلاصٕے ختم گوٚمُت، اس لیے ژٕ ہیٚکَکھ نہٕ کٔرِتھ یہِ۔ یِہوٚے چیٖز چھُ یاد تھاوُن، اخلاص روو دعوتس اندر، پننہِ مطلب خٲطرٕ کٔر دعوت، دُنیٲوی نفع خٲطرٕ دِژ دعوت، پننہِ منصب خٲطرٕ، کُرسی خٲطرٕ دِژ دعوت۔ اتھ تنظیٖمس منٛز روٗد امہِ خٲطرٕ انسان کہِ مےٚ ہسا کرن، یعنی یتھ أسۍ ونو، دپن فلٲنۍ صٲب، صدر صٲب تہٕ کیٛاہ تام صٲب۔ اگر یہِ چیٖز ذہنس منٛز روٗد، اگر اتھ بُنیادس پٮ۪ٹھ تنظیٖمس منٛز چھُکھ، ناکام چھُکھ، زٕہٕے گژھکھ نہٕ اتھ منٛز کامیاب۔ کیازِ اللہ تعالیٰ ہن تہِ چھُ یہِ حُکم دیُتمُت اتھ اخلاصُک، اور نبی کریم صلی اللہ علیہ وسلمو تہِ چھُ یِہوٚے حُکم دیُتمُت کہِ انسان گژھِ مُخلص آسُن۔ اور مےٚ ووٚن تۄہہِ، مُخلص کٔمِس چھِ ونان؟ یُس پنٕنۍ حسنات، نیکی چھُپایہِ تِتھے کٲٹھۍ، یِتھ کٲٹھۍ زن پنٕنۍ سیئات تہٕ پنٕنۍ بُرٲیی تہٕ پنٕنۍ عٲب چھُ چھُپاوان۔ یہِ گژھِ نہٕ ہاو باو کرُن کینٛہہ، ادٕ حظ چھُ مےٚ ییٖژ خدمت کٔرمٕژ، ادٕ چھُ مےٚ یوٗت کوٚرمُت، أسۍ چھِ یہِ زیٹھراوان۔ میانیو اسلافو، میٲنِس خاندانس منٛز چھُ 100 ؤری ہٮ۪تھ دعوت۔ أمِس چھُ باسان خبر کیٛاہ شاید۔ اخلاص چھُ یہِ کہِ أمِس گژھِ نہٕ یہِ فِکرٕے روزٕنۍ، مےٚ کَرِ کانٛہہ تعریٖف یا مےٚ کَرِ کانٛہہ، یعنی، مذمت۔ دَپان، مُخلص گوٚو سُہ، ییٚمہِ سٕنٛدِ خٲطرٕ ہِشی کَتھا چھِ، کانٛہہ أمِس تعریٖف کَریا یا أمِس کانٛہہ مذمت کَریا۔ نہ گژھِ أمِس تعریٖفَس پٮ۪ٹھ خوشی گژھٕنۍ، نہ گژھِ أمِس مذمتَس پٮ۪ٹھ ناراضگی گژھٕنۍ۔ اخلاص چھُ أتھۍ چیٖزَس وَنان۔ کیٛازِ یہِ کٔمۍ سٕنٛدِ خٲطرٕ کَران یہِ؟ یہِ چھُ للہ کَران یہِ کٲم، اللہ تعالیٰ سٕنٛدِ خٲطرٕ۔